Auzubillahiminash-shaytanir-rajim. Bismillahir-rahmanir-rahim. Dear students of class 8th, Assalamu alaikum warahmatullahi wabarakatuh. Öş az paran light. Light yus ye unit छ अमुक last अस पढ़न sub unit. Visually challenged persons can read and write. We already know that eyes are the biggest gateway of information. This is already one. कि यम इंसान सज अच बिगेस्ट गेट वे ऑफ इंफॉर्मेशन यानी पन्निस माहौलस मुतलिक या पन्निस अंद पकिस मुतलिक युस ते जानकारी हासिल गसान सो जानकारी ज़्यादा हासिल गसान थ्रू आवर आईज बट इट इज द आयरनी ऑफ द फेट दैट सम पर्सन्स आर विजुअली इम्पेयर्ड यानी कह शख्स अत वो यानी किस्मत सितम ज़रीफ़ी कि कह शख्स हम विजुअली इम्पेयर्ड गो अमन अचन अमन तकलीफ कुन कस्म अचन यम सज वुचन सलाहियत यह हैम्पर गसान यह कम गसान या यह बंद गसान विजुअल इम्पेयरमेंट अगर वो विजुअल इम्पेयरमेंट हसा दो कस्म अकिस वन लो विजन ब्या गई ब्लाइंडनेस लो विजन गो ये इंसानस अमिस थोड़ा बोजन मगर कंप्लीटली अम सज तीज अम ताकतवर तीज कह यीज सजा अकिस यानी नॉर्मल इंसान सज अमिस वन लो विजन आसो तुम वुचमुत लो विजन अमिस या लॉन्ग साइटेडनेस या शॉर्ट साइटेडनेस सह ऑलरेडी पोर्मुत तो यह लॉन्ग साइटेडनेस या शॉर्ट साइटेडनेस या यथ ब्लड विजन वन यह करेक्ट करना अगर अस करो एड्स दिमो अमिस अत मह यानी नॉन ऑप्टिकल एड्स ते अत मह यानी ऑप्टिकल एड्स ते अगर तुम वुचु अगर कंस विजुअल इम्पेयरमेंट गो अमिस दिवान स्पेक्स लेंस अनक लागान अम अन कि समिस यह लो विजनुक यह एलिमेंट यह करान रेक्टिफाई करने कोशिश अगर वो हेको हैंड लेंस ते अमन दिथ हैंड लेंस सत्यान यानी अगर हसा स्टूडेंट सनिस यानी सनिस स्कूलस मज या सनिस क्लास मज यमन यह लो विजन प्रॉब्लम अमन या दिवान अनक या अम खुद हैंड लेंस तको दिथ यम ससा यानी रीडिंग मटीरियल यह अम सा गो यह मैग्नीफाई यानी मैग्नीफायर्स हेको अमन दिथ यम सम यानी कंफर्टेबली रीड तो रीड हेकन करित या अमन लेखुन कि यह हेकन लिखित वो ब्या कस्म अमुक तथ वन ब्लाइंडनेस गो ये ओन वन ओन गो ये कंप्लीटली आमस अत पोजिशन मज कि यह हेक कह वुचत यानी टोटल ब्लाइंडनेस यह ब्लाइंडनेस यह गई कंजेनाइटल या एक्यूड अगर अस कंजेनाइटल वनो यह गो सह ये इंसान और यानी माज ये जे यह सात ओन ब्लाइंड ब्या गई एक्यूड कि अगर सह कुन बेमार समिस यानी गोड़ आमस गाश जे आमस असल गाश को पत गस अमिस या गसान बेमारी अमिस या गसान एक्सीडेंट अमिस यम समिस अश गसान खराब अम पत अमिस बोजन कह अत वन यह गई यह गई कंप्लीट ब्लाइंडनेस तो या अगर अस वो यम अम यानी ब्लाइंड पर्सनस अमन पत अगर यानी परसीव कर पन माहौल पन्निस माहौलस मज चीज़ कित पे आइडेंटिफाई करान करान आइडेंटिफाई बाय द सेंस ऑफ टच एंड वॉइसेस यानी अमन कन गो कन अमन ठीक अम आवाज़ो जरिए हेकान पन्निस यथ माहौलस मज या पन्निस यथ एनवायरमेंटस मज चीज़ आइडेंटिफाई कर या सेंस ऑफ टच यानी अस वो इंसान स्किन यह सेंस आर्गन यह सेंस आर्गन काम मज अनित करान चीज़ आइडेंटिफाई तो यम अम जो सेंस यानी सेंस ऑफ टच तो सेंस ऑफ हियरिंग
یِم چھِ واریاہ شارپن آسان یِمن واریاہ تیز آسان یِمن ییٚمہِ سۭتۍ یِم یعنی پنٕنۍ زندگی گُزٲرِتھ چھِ یعنی کمفٲٹیبلی گُزٲرِتھ چھِ ہٮ۪کان وۄنۍ چھُ کانٛہہ آسان رِیر کیسن منٛز یۄس أسۍ وَنان چھِ یعنی ڈیف بلایِنڈ سُہ چھُ واریاہ ایجوکیشنلی اگر أسۍ وٕچھو یا اگر ہسا أسۍ وٕچھو یُس یِمن کِیر کَرُن چھُ واریاہ ووکھ یِم ہسا ڈیف بلایِنڈ آسان یِم أنۍ تہِ آسان زٔڑۍ تہِ آسان یعنی یِمن چھُ یہِ ووکھ آسُن اگر کانٛہہ اوٚن آسہِ أمِس ہٮ۪کو أسۍ کانٛہہ چیٖز سمجٲیِتھ یا کُنہِ چیٖزٕچ اِفٲدیت یہِ ہٮ۪کو أمِس آوازِ سۭتۍ سمجٲیِتھ آواز چھُ یہِ بوزان مگر ڈیف بلایِنڈ یِم آسان چھِ یِمن منٛز چھُ یہِ واریاہ مُشکِل آسان وۄنۍ اگر أسۍ وٕچھو یِم ہسا یِم چھِ یعنی بلایِنڈ پٔرسنٕز یِم کِتھ پٲٹھۍ ہٮ۪کان پٔرِتھ وۄنۍ لویِس برٛیلی یہِ اوس پانہٕ بلایِنڈ أمۍ بنوو اکھ سِسٹم اکھ تَتھ چھِ أسۍ وَنان سُہ گوٚو برٛیلی سِسٹم أمۍ برٛیلی سِسٹم سۭتۍ چھِ أسۍ ہٮ۪کان یِمن تعلیٖم دِتھ یُس یہِ برٛیلی سِسٹم یہِ کیاہ چھُ آسان یہِ برٛیلی سِسٹم آو یہِ برٛیلی سِسٹم کوٚر کیٚنٛہہ لویِس برٛیلی أمۍ کوٚر یہِ پبلِش کر 1821 منٛز کوٚر أمۍ پبلِش تہٕ یہِ آو اٮ۪ڈاپٹ کرنہٕ 1932 یعنی 1932 پٮ۪ٹھ گوٚو یہِ اٮ۪ڈاپٹ گوٚو دِیر اِز اَ کوڈ سِسٹم فار لینگویجِز فار میتھمیٹِکٕس فار ساینس ہر کُنہِ سبجکٹس منٛز چھُ یہِ کوڈ اَتھ الگ پنٕنۍ اَتھ برٛیلی سِسٹمس یُس یہِ برٛیلی سِسٹم وٕچھو دِیر آر 63 ڈاٹٕس اَتھ منٛز کٔژ ڈاٹ چھِ آسان 63 ڈاٹ یِم ڈاٹ تہٕ بیٚیہِ گٔے پیٹٲرن ڈاٹ تہٕ پیٹٲرن فار ایگزامپٕل یہِ وَنو أسۍ یہِ گوٚو ڈاٹ کِتھ پٲٹھۍ نِمو ڈاٹ یا چھِ أسۍ وَنان مَسا گٔے فار ایگزامپٕل ییٚکیاہ نَم یَتھ وَنو أسۍ یہِ گوٚو سی یہِ گوٚو اے یِتھٕے کٔنۍ چھُ آسان یِم چھِ ریزٕڈ آسان یعنی برٛیلی سِسٹم یِم چھِ تھوڑا آسان ریزٕڈ ییٚلہِ أسۍ فار ایگزامپٕل اگر أسۍ نِمو گوٚو یِتھ کٔنۍ پلاسٹِک شیٖٹ أسۍ نِوان چھِ گوٚو اَتھ اگر چاڑ دِمو یعنی کِلہِ سۭتۍ دِمو اَتھ معموٗلی چاڑ اَتھ چھِ کھسان یِہے گوٚو یِتھ کٔنۍ پھٮ۪پُڑ ہیوٗ کھسان سُے گوٚو ریزٕڈ یِتھٕے کٔنۍ چھِ یِم ڈاٹ آسان ریزٕڈ تہٕ یُس یہِ بلایِنڈ آسان چھُ یہِ چھِ کران یعنی باے دَ سینس آف ٹچ گوٚو یہِ چھِ کران یِمن ٹچ گوٚو نۄم ییٚلہِ ریزٕڈ آسان اَمہِ سۭتۍ چھِ أمِس تران فِکرِ یعنی یِم کیاہ چھُ تہٕ یِم چھِ یعنی پیٹٲرن یِمو ہومو تۄہہِ یُس یہِ پیٹٲرن چھُ گوٚو یہِ چھِ اِنگلِش لیٹر یہِ ہسا چھِ کران اَتہِ تہٕ یِتھٕے کٔنۍ چھِ آسان پَتہٕ وٲڑ بَنٲیِتھ اَتھ یعنی ییٚلہِ اَسہِ لیٹر اَمہِ پَتہٕ چھِ آسان وٲڑ گوٚو وٲڑن چھُ آسان پَنُن پیٹٲرن الگ پیٹٲرن ییٚمہِ سۭتۍ یِم بلایِنڈ پٔرسن یِم چھِ ہٮ۪کان لیکھِتھ گوٚو یِم چھِ ہٮ۪کان پٔرِتھ گوٚو کانٛہہ تہِ کِتاب یُس برٛیلی سِسٹمس منٛز دِمو أسۍ یِمن یہِ چھِ ہٮ۪کان آرام سان یِم پٔرِتھ یِم گوٚو أسۍ وَنو گوٚو یُس پیٹٲرن یُس اِمباس آسان چھُ یعنی برٛیلی شیٖٹس پٮ۪ٹھ یِم ہسا وِجؤلی یعنی چیلینجِڈ پٔرسن چھِ گوٚو دے کین ریٖڈ باے دَ سینس آف ٹچ گوٚو دے آر ایمباسٕڈ آن برٛیلی شیٖٹس ہیلپ وِجؤلی چیلینجِڈ پٔرسنٕز ٹُو رِکوگنایز اینڈ ریٖڈ دَ وٲڈ باے دَ سینس آف ٹچ تہٕ یعنی یِم ہسا وِجؤلی چیلینجِڈ پٔرسنٕز آسان چھِ یِم چھِ کران بِگِن بِگِن کران یعنی پَنٕنۍ ریٖڈِنٛگ سِکِل چھِ یِم کران بِگِن وِد لیٹٲرٕس گوٚو أسۍ وَنو دَپان دین دے موٗ ٹُوٲڈٕز دَ کریکٹٲرٕس اینڈ دَ کمبِنیشنٕز آف دَ لیٹٲرٕس تہٕ اگر أسۍ آز وٕچھو آز چھُ یعنی برٛیلی سِسٹمس منٛز اَتھ منٛز ہسا چھُ یعنی ٹایپ رایٹٲرٕس تہِ اَتھ منٛز چھِ رایٹِنٛگ مِشیٖنٕز تہِ آمژٕ کرنہٕ ڈیولَپ تہٕ یِتھ کٔنۍ چھُ یِم ہسا وِجؤلی چیلینجِڈ پٔرسنٕز چھِ گوٚو دے کین ریٖڈ اینڈ دے کین رایٹ آر وی کین سے دیٹ دے کین کومنِکیٹ تہٕ وۄنۍ آسیو تۄہہِ آمُت سَمجھ یِم ہسا وِجؤلی چیلینجِڈ پٔرسنٕز چھِ یِم یِمن لو وِجن آسان چھُ یِمن لو وِجن ہٮ۪کو أسۍ یہِ لو وِجن کٔرِتھ کریکٹ یِمن دِمو أسۍ عٲنکہٕ یا یِمن دِمو أسۍ یُس ہینڈ اَسہِ میگنِفایر اَمہِ سۭتۍ چھِ یِم ہٮ۪کان ریٖڈ کٔرِتھ کانٛہہ تہِ میٹیٖریل تہٕ یِمن ہسا ٹوٹلی بلایِنڈنیس چھُ یِمن خٲطرٕ چھُ یعنی برٛیلی سِسٹم
सारे खोत असल सिस्टम युस सिस्टम एडाप्ट करित विजुअली चैलेंज्ड पर्सनस ते हेकन यथ मेन स्ट्रीम एजुकेशनस मज ब्रोट पकित तो अथ सत वोत युस ये लाइट ये यूनिट वोत इख्तिताम अथ सत तो अत आसन यम ते यानी क्वेश्चनस आसन अत ते वातन तह तान तो ٲسِن توٚتام इजाजत वमा रबना इल्लल बलागुल मुबीन।